کڑوجہ، کڑوجہ، کتہ چھُ سے، کتھ بز میٛٲنی لالاو مےٚ۔ آو گۄڈٕ بجہِ زج یدِ، آ گۄڈٕ بجہِ، وَلہٕ آز وَنہٕ بہٕ باتھ، آ زبردست، صحت لٹ تیار، بہٕ کرٕ یورٕ شروع سایکل ناوٕ لٹ۔ ریڈی؟ اوکے۔ لگہِ أسۍ بیٚیہِ وۄنۍ سٲری سیاپس، کرونا آو نا بیٚیہِ واپس، آو، آو گۄڈٕ بجہِ۔ لگہِ أسۍ بیٚیہِ وۄنۍ سٲری سیاپس، کرونا آو نا بیٚیہِ واپس۔ وۄنۍ کتہِ روزو تلہٕ پاتالس، کرونا آو نا بیٚیہِ واپس۔ شاباش، یِتھے کٔنۍ گٔے ناوے لٔٹۍ۔ ٹوٗلِپ وٕچھنہِ لُکھ درٛاے سکلہِ، دپان کرونا چھُ نقلی۔ تہٕ بہٕ چھُس دپان یِمن بنہٕ کیٛاہ یِمن کٲشرٮ۪ن۔ ٹوٗلِپ وٕچھنہِ لُکھ درٛاے سکلہِ، دپان کرونا چھُ نقلی۔ عقل پنٕنۍ تھٲو اسہِ ییٚتہِ تاپس، کرونا آو نا بیٚیہِ واپس۔ لگہِ أسۍ بیٚیہِ وۄنۍ سٲری سیاپس، کرونا آو نا بیٚیہِ واپس۔ تڑُم تُم بس لٹ کر لیوٚت۔ تہٕ سُہ گژھِ وٕچھُن کٹہٕ بجا، یُس نہٕ زانٛہہ وُنیُک تام کُنہِ دۄہ گرے آسہِ درٛامُت، سُہ تہِ درٛاو ٹیوٗلِپ وٕچھنہِ۔ تیوٗتاہ لوٚکھ اوسُکھ کٹہٕ بچا، مےٚ چھِ باسان أمِس کرونا ما آسہِ اَتی لتہٕ منٛڈ نِمُت کرِ۔ کٹہٕ بچا، مےٚ چھُ باسان اَتی آسہِ یہِ کرونا بِچور تہِ پریشان گوٚمُت، بہٕ کٔمِس کٔمِس گژھِ لارِتھ؟ أمِس ما چھِ پتہ تہٕ کٲشِرۍ چھِ بلاے، یِمن نِش چھِ سٲری ہٲرِتھ۔ تہٕ کیٛاہ وَنَے بہٕ وۄنۍ ژےٚ؟ تی چھِ بہٕ دَپان کَٹہٕ بَچا، مےٚ چھِ باسان یِمَن ٹیوٗلِپَن پَزِ یِمَن پَنُن پان سینِٹایز کَرُن۔ لُکھ تہِ مہ مانَے۔ کم سے کم یِم ٹیوٗلِپ بِچارِ بچاوے پان، نَتہٕ بِچارِ ٹیوٗلِپ لَگے اَلہِ ہِنٛزِ گَلہِ ژَنٛجہِ۔ سُہ کیٛاہ کَرِ کَٹہٕ بَچا، احتیاط کَرے۔ سُہ کیٛاہ کَرِ؟ سُہ تھاوِ چانٹِس ماسٕک، چَلہِ تہٕ زنٛگَن لاگہِ موم جام۔ پٮ۪ٹھٕ چھُ تاوَن، سُہ نہ چھِ پیٚتٕر نہ چھِ مام۔ بٮ۪مار گژھِ ہسپتال کُس نِیہِ؟ تہٕ بہٕ چھُس دَپان یہِ ٹیوٗلِپ تہِ کیٛاہ بَلاے چھِ کَٹہٕ بَچا؟ 93.5 Red FM۔ بجاتے رہو۔